کٲشُر خبرنامہٕ ہٮ۪تھ بہٕ ملک روٗف تُہنٛدِس خدمتس منٛز حٲضِر۔ واریاہ کالہٕ پتہٕ واتہِ کٔشیٖرِ ہٕنٛدِس موسمس منٛز تبدیٖلی، پہٲڑی علاقن منٛز شیٖن تہٕ مٲدٲنی علاقن منٛز پیوٚو روٗد، ییٚمہِ سۭتۍ عام لُکھ گٔے خۄش۔ یِنہٕ والٮ۪ن دۄہن منٛز روٗدٕچ تہٕ شیٖنٕچ پیشن گویی، محکمہٕ موسمیات۔ نیشنل کانفرنس جماعت اکھ عوٲمی تحریک، امن و امان تہٕ لُکن ہٕنٛدِ بقا باپتھ پارٹی کران کٲم، نیشنل کانفرنس لیڈر حسنین مسعودی سُنٛد بیان۔ بھارت چھُ 21مہِ صدی منٛز زنانن ہٕنٛزِ قیادت کہِ منتر سۭتۍ ترقی سٕنٛز منزل تراوان۔ وزیر اعظم نریندر مودیَن کوٚر من کی بات ریڈیو پروگرامس منٛز یِمن کتھن ہُنٛد اظہار۔ سامبا ضلعس منٛز آو ڈیموکریٹک پروگریسو آزاد پارٹی طرفہٕ کنونشنُک کرنہٕ سٕنٛز، پارٹی لیڈرو تہٕ ورکرو کوٚر تقریب منٛز شرکت۔ کشتواڑ پُلسہٕ طرفہٕ آو پریس کانفرنسہِ ہُنٛد کرنہٕ سٕنٛز، ایس ایس پی کشتواڑن کٔر تفصیلات پیش۔ ضلعس منٛز چھِ منشیات مُخٲلِف کوٗشش جٲری تہٕ ترٛےٚ منشیات فروش آیہِ کرنہٕ گرفتار۔ اکھنور پٮ۪ٹھٕ ضلعہٕ پونچھس تام چھِ نیشنل ہائی وے یَس بارڈر روڈز آرگنائزیشن طرفہٕ کٲم جٲری۔ ڈی جی بارڈر روڈز آرگنائزیشنن کوٚر نوشہرہ علاقُک دورٕ تہٕ کامہِ ہیٚژٕکھ سام۔ تِمن ہمراہ ٲسۍ بیٖکنٕکۍ دوٚیِم ذِمہٕ دار تہِ موجود تہٕ ووٚنُکھ، نوشہرہ ٹنلہِ چہِ تعمیٖر کرنس حوالہٕ چھےٚ کٲم شدومد سۭتۍ جٲری۔ جنگلی علاقن منٛز نارٕ وٲرداتن ہٕنٛدِ سلسلہٕ جٲری، جوٚمِس منٛز کنٹرول لٲنہِ نکھٕ ہائی الرٹ۔ دراندازی ہٕنٛدِ واقعہ رُکاونہٕ تہٕ ناکام کرنہٕ خٲطرٕ چھِ بڑاونہٕ آمٕژ پیٹرولنگ۔ بڈگام پُلسن کٔر کاروٲیی، ہمہٲمۍ علاقس منٛز کٔرِکھ زٕ زٲرۍ گرفتار تہٕ 5000 نقدی رقم کوٚرُکھ برآمد۔ بڈگام پُلیٖس تھانس منٛز آو کرنہٕ مُقدمہٕ درٕج۔ أزچٮ۪ن خبرن منٛز یُتُے، دِیِو اَسہِ اِجازت تہٕ بِہِو تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔